السلام علیکم گایز، امید چھِ تُہۍ ٲسِو سٲری ٹھیٖک، اَصٕل پٲٹھۍ ٲسِو لَگَس۔ تہٕ آز ہاوو تۄہہِ بہٕ کٲشرٮ۪ن کِتھ پٲٹھۍ کھیوٚوُکھ کار یِمو نیٚبرِمو۔ تُہۍ وٕچھِو پانہٕ تہِ، یِم چھِ آٹوٗ وٲلۍ اَنان بِچٲرۍ اورٕ مال گَرٕ والٮ۪ن نِش۔ تہٕ تَتھ چھُ آسان، مطلب، سُہ چھُ نٮ۪صبٕے کرٛیٹ آسان، سُہ چھُنہٕ فُل کرٛیٹ آسان، تَتھ چھِ 17 کِلوٗ مال آسان۔ تُہۍ وٕچھِو، یِم کوٗتاہ مال چھِ ییٚتہِ بَران کرٛیٹَن منٛز۔ تُہۍ تھٲیزیو نظر، تۄہہِ ہاوہو بہٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ گوٚو کٲشرٮ۪ن، وٕچھِو کِتھ پٲٹھۍ کھیوٚوُکھ کار۔ یہِ کھیوٚو کٲشرٮ۪و کار، وٕچھِو تُہۍ۔ یہِ کھیوٚوُکھ کٲشرٮ۪ن کار، وٕچھِو، اورٕ چھِ یِوان کرٛیٹ، سُہ چھُ آسان ییٚمہِ کھۄتہٕ تہِ، مطلب، ییٚمہِ کھۄتہٕ تہِ کم چھِ دِوان گرٕ وٲلۍ کرٛیٹ۔ تُہۍ وٕچھِو، یِم کیٛاہ مال چھِ بَران ییٚتہِ کرٛیٹَن۔ وٕچھِو، مال چھِ ییٚتہِ فُل کرٛیٹ چھِ مالَس سۭتۍ کھالان۔ یِم چھِ 23 کِلوٗ یِوان تقریٖباً اَتھ منٛز۔ اورٕ چھِ رَٹان یِم گرٕ والٮ۪ن 17 کِلوٗ۔ 17 کِلوٗ چھِ یِم رَٹان اورٕ، یورٕ چھِ بَران یِم 22 کِلوٗ، 23 کِلوٗ مال کرٛیٹَس منٛز۔ بیٚیہِ وٕچھِو، اگر کٲشِرۍ پانہٕ یہِ کار کَرِ ہَن، کٲشِرۍ پَکہِ ہَن برونٛٹھ۔ ییٚتہِ گوٚو یی کٔشیٖرِ، ییٚتہِ کھیوٚوُکھ کار ساروٕے۔ یِم آیہِ اورٕ، یِمو تُج گانٛد ییٚتہِ سٲرسٕے۔ اَوَے چھِ وَنان کٲشرٮ۪و، پانہٕ کٔرِو کار، پانہٕ سٔنِو کارَس۔ یہِ کار رٔٹِو پانہٕ، چاہے سُہ اسلام آباد ڈسٹرکُک چھےٚ، شُپینُک چھےٚ، پُلوامیُک چھےٚ، شہرُک چھےٚ، ییٚتیُک آسہِ تَتیُک۔ پانہٕ رٔٹِو یہِ کار، تیٚلی اَندِ ییٚتہِ کینٛہہ یَتھ کٔشیٖرِ، نَتہٕ چھُ یہِ فیل سورُے کار ییٚتہِ۔ ییٚتہِ آسہِ بیٚچھُن اَسہِ جلدی۔ بیٚیہِ وٕچھِو، ژٲر کیٛاہ چھِ یِم پانَے کَڑان، یہِ کٔڑ یِمو ژٲر نٮ۪بَر یَتھ۔ نَتہٕ چھُنہٕ یَتھ ژوٗنٛٹھِس کِہیٖنۍ، یہِ چھُ صاف ژوٗنٛٹھ، وٕچھِو یہِ کیٛاہ چھُ، یہِ چھُ صاف، یَتھ چھُنہٕ بِلکُل کِہیٖنۍ کُنے جایہِ۔ یہِ چھُ صاف ژوٗنٛٹھ، بِلکُل صاف چھُ یہِ۔ ییٚتہِ مۄکلووُکھ سورُے کار۔ دیٖتو نظر، یہِ کِتھ پٲٹھۍ چھُ مےٚ ژوٗنٛٹھ ہاوان، مےٚ چھُ یہِ ہاوان ژوٗنٛٹھ۔ زَن چھُس بہٕ ہُتہِ افریقہُک چھُس بہٕ، یہِ چھُ مےٚ ہاوان ژوٗنٛٹھ کٔشیٖرِ ہُنٛد، مےٚ چھُ کھیوٚمتُے زانٛہہ۔ أمۍ چھُ وٕچھمُت، یہِ چھُ کھٮ۪وان۔ گوٚو یَتھ کٔژ ہایٹ ہو۔ لَگَس تۄہہِ وٕچھوٕ وۄنۍ، مطلب، یہِ مال کوتاہ چھِ یِم بَران کرٛیٹَن منٛز؟ یِم چھِ اَنان اورٕ 17 کِلوٗ، یِم چھِ 23 کِلوٗ مال بَران کرٛیٹَن منٛز۔ اگر کٲشِرۍ رَٹہِ ہَن یہِ پانہٕ یہِ کار، چلو، اگر نہٕ وۄنۍ مطلب کہِ زیادٕ بَچہِ ہا، کرٛیٹَس منٛز بَچہِ ہَن 20، 30 رۄپیہِ، 50 رۄپیہِ بَچہِ ہَن۔ ییٚلہِ سُہ کرٛیٹ سَستہٕ تُلہِ ہا، سُہ کوتاہ پونٛسہٕ گوٚو تۄہہِ، سُہ کوتاہ رقم گوٚو؟ ییٚلہِ تُہۍ پانہٕ مطلب محنت کٔرِو، کٲشِرۍ بٲے کَرن پانہٕ محنت، بے روزگار چھِ، تِم وَسن یور، تِم کَرن یہِ پانہٕ کار، یہِ کار رَٹن پانہٕ، تیٚلہِ پَکہِ کٲشُر برونٛٹھ۔ یِم بِہٲرۍ آیہِ تَتہِ پٮ۪ٹھ، یِمو کھیوٚو ییٚتہِ کار، اس لیے کٔرِو تُہۍ کٲم لَگَس ؤنِتھ، تُہۍ کٔرِو یہِ محنت، کٔرِو پانہٕ، ؤسِو یور۔ یہِ مطلب اورٕ یی نیٚبرِم یی سُہ کَرِ ییٚتہِ کٔشیٖرِ منٛز کار، یہِ چھُنہٕ ٹھیٖک گژھان کینٛہہ۔ پانہٕ کٔرِو محنت۔ باقٕے چھُس بہٕ لَگَس وَنان، ییٚمِس ویٖڈیو پَسنٛد آسہِ آمُت، اگر ویٖڈیوَس منٛز کانٛہہ غلطی آسہِ گٔمٕژ تہٕ تُہۍ ؤنِو، اگر ویٖڈیو ٹھیٖک بَنوو مےٚ تہِ تہِ ؤنِو، نَتہٕ اگر بہٕ غلطی چھُس کَران تہِ تہِ ؤنۍزیو، ٹھیٖک چھا؟ بیٚیہِ کٔرِو تُہۍ کٲم، کار رٔٹِو لَگَس پانہٕ۔ ویٖڈیوَس کٔرِو لایِک، شِیر، کومٮ۪نٛٹ کٔرۍزیو ویٖڈیو لَگَس، بیٚیہِ کٔرِو فالو میٛٲنِس پیجَس، تہٕ اَمہِ کھۄتہٕ اَپڈیٹ یی اَصٕل اِنشاءاللہ۔ تہٕ مےٚ دیٖزیو جواب اورٕ واپَس، یہِ چھا ٹھیٖک کِنہٕ یہِ چھُ غلط۔